چے سورُے چیز وَنان، أتی ترٛاوَکھ اوٚڑ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ وۄمید زِ میٛٲنۍ یوٗٹیوٗب فیملی آسہِ سٲرٕے ٹھیٖک۔ اللہ تعالیٰ تھٲیِن پرٛٮ۪تھ کٲنٛسہِ ٹھیٖک۔ رحمتی باران تہِ پیوٚو اَصٕل پٲٹھۍ۔ آز رَنہٕ بہٕ گۄڈٕ یَپٲرۍ کِنۍ پنٕنۍ فیملی خٲطرٕ تٔلِتھ گَنٛڈٕ۔ یِم چھِ مےٚ گۄڈٕ نیٚمہِ منٛز دٔگمٕتۍ، سورُے مصالہٕ ترٛوومُت تٔتھۍ منٛز۔ پَتہٕ کَرٕ بہٕ یِم گَنٛڈٕ اَصٕل پٲٹھۍ فرٛاے، بیٚیہِ ترٛاوَس ٹھوٗل اَکھ زٕ تٔلِتھ منٛز۔ پَتہٕ وٕچھِو تُہۍ یہِ ریسِپی کۭژاہ اَصٕل چھِ گژھان۔ بیٚیہِ چھِ مےٚ ماز تہِ رَنُن۔ تَمہِ پَتہٕ چھِ اَسہِ وارِ منٛز تہِ گژھُن، دِمو أسۍ وارِ منٛز تہِ نظر، وارِ منٛز کوٗتاہ روٗد چھُ پیوٚمُت، مُجہِ بیٲلِس منٛز کوٗتاہ روٗد چھُ، کیٛاہ کیٛاہ چھُ بیٚیہِ وارِ منٛز، سُہ لَگیو تۄہہِ پانَے پَتہ۔ بیٚیہِ ٲس اَسہِ نیٚبرٕ کِنۍ پارکہِ مِشیٖن کٔرمٕژ اَصٕل پٲٹھۍ، تَتھ اوس اَسہِ ڈُمہٕ تہِ، تَمہِ پَتہٕ پیوٚو رحمتی باران تہِ، روٗد تہِ پیوٚو اَصٕل۔ وٕنہِ ہاومو تۄہہِ بہٕ تَتھ کوٗتاہ نیٖجار آسہِ پھیورمُت تہٕ سُہ کوٗتاہ درٛمُن کوٗتاہ اَصٕل آسہِ گوٚمُت، سُہ تہِ ہاومو تۄہہِ بہٕ برٛونٛہہ کُن۔ فی الحال مۄکلاو بہٕ گۄڈٕ کِچنَس منٛز کٲم، تَمہِ پَتہٕ ہاومو تۄہہِ بہٕ نیٚبرِم وِو تہِ۔ بیٚیہِ چھِ اَسہِ مکانَس پٔتۍ کِنۍ ترٛوومُت پٔتھرِ اَلہٕ کُل، تَتھ کٔژ اَلہٕ آسَن وَژھمٕژ، سُہ تہِ ہاومو تۄہہِ بہٕ برٛونٛہہ کُن۔ مگر تُہۍ وٕچھزیو ویٖڈیو اینڈَس تامَتھ۔ بیٚیہِ اگر چَنلہِ پٮ۪ٹھ کانٛہہ نوٚو چھُ آمُت، چَنل کٔرۍزیو سَبسکرٛایب۔ اگر فیس بُکَس پٮ۪ٹھ کانٛہہ میون ویٖڈیو چھُ وٕچھان، فیس بُک پیج تہِ کٔرۍزیو ضروٗر فالو۔ یَپٲرۍ کِنۍ گٔے گَنٛڈٕ تہٕ بیٚیہِ ٹھوٗل اَصٕل پٲٹھۍ فرٛاے، تُہۍ وٕچھِو یِم کۭتیٛاہ خۄشِک گٔے۔ وٕنۍ تھاوو اَمہِ منٛز یِم کٔڑِتھ۔ وۄنۍ رَنہٕ بہٕ گۄڈٕ ماز، تَمہِ پَتہٕ وٕچھٕ بہٕ بیٚیہِ کیٛاہ آسہِ مےٚ کَرُن۔ یَپٲرۍ کِنۍ لوٚگ مےٚ پرٛیشَر کُکرَس منٛز ماز تہِ تٔلنَس۔ اَتھ لَگہِ اَصٕل تٔلیُن، یہِ کَرُن خۄشکٕے، زیادٕ ترٛاوُس نہٕ رَس منٛز کینٛہہ۔ تَمہِ پَتہٕ گژھو بَتہٕ کھٮ۪تھ وارِ منٛز تہٕ دِمو تَتہِ تہِ نظر۔ میون ویٖڈیو کَتہِ چھِو تُہۍ وٕچھان؟ کوٚمنٹَس منٛز ؤنۍزیو ضروٗر کَتھ کَتھ جایہِ پیوٚو روٗد، روٗد سۭتۍ ما گوٚو نۄقصان کینٛہہ، ہوا سۭتۍ ما گوٚو نۄقصان کینٛہہ۔ سٲنِس سایڈَس تہِ پیوٚو واریاہ روٗد، نۄقصان تہِ گوٚو واریاہ۔ روٗد سۭتۍ گوٚو نہٕ تیوٗت نۄقصان کینٛہہ، یوٗتاہ ہوا سۭتۍ نۄقصان گوٚو۔ روٗد اوس واریاہ دَوا آز ہر کُنہِ چیٖزَس۔ یَپٲرۍ کِنۍ چھِ نیٚبرٕ کِنۍ بیٛٲر تہِ، یہِ چھِ کَران آلو، مےٚ دِیِو دۄد۔ کیٛاہ گژھی؟ دۄد ہے؟ دۄد چھُ یہِ چیوٚن؟ رُک، ژٕ کَتھ منٛز ترٛاوے بہٕ دۄد؟ دِ مےٚ وٕچھنہٕ کِہیٖنۍ، رُک، بہٕ وٕچھِ، بہٕ اَنَے دۄد۔ پَکھ بۄن کُن۔ وَلہٕ یَتَتھ چے۔ چے۔ یَپٲرۍ کِنۍ چھِ مےٚ کینٛہہ ویٖوٲرسو کمنٹ کٔرمٕتۍ، یِمو چھِ رِکویسٹ کٔرمٕتۍ، "دیدی، ہمارا نام ضرور لینا ویڈیو میں۔" ایک کا نام ہے اقصیٰ، دوسرا کا نام ہے نیہا۔ نیہا اور اقصیٰ کا میں بہت زیادہ شکر گزار ہوں۔ یِم چھِ میون ویٖڈیو وٕچھان، کمنٹس چھِ کران، یِم چھِ بانڈی پورہ روزان۔ انہوں نے بتایا کہ ہم آپ سے ملنے کا شوق رکھتے ہیں۔ کٲنٛسہِ تہِ اگر مےٚ سَمکھُن آسہِ، سُہ ہیٚکہِ میون گَرٕ یِتھ آرام سان، یا مجھے ایڈریس دو، میں آپ کے گھر آؤں گی، خود ملوں گی آپ لوگوں سے اچھے سے۔ وٕچھِو سا میانہِ ویٖوٲرسو، یَتھ درٛمنِس ٲس اَسہِ مِشیٖن کٔرمٕژ، ماشاء اللہ۔ تُہۍ وٕچھِو درٛمنِس کوٗتاہ سبزار چھُ پھیورمُت، یہِ آسیو تۄہہِ تہِ باسان۔ اَصٕل پٲٹھۍ کٔر اَسہِ مِشیٖن اَتھ، پَتہٕ ڈُو اَسہِ یَتھ آنٛگنَس سٲرسٕے۔ وۄنۍ چھِ اَتھ روٗد سۭتۍ سبزار پھیورمُت، سٲرسٕے آنٛگنَس چھُ اَسہِ درٛمُن۔ ماشاء اللہ۔ وۄنۍ ہاوو تۄہہِ بہٕ پٔتۍ کِنۍ چھِ اَسہِ مکانَس پٔتۍ کِنۍ ترٛوومُت پٔتھرِ اَلہٕ کُل۔ تَتھ کٔژ اَلہٕ آسَن وَژھمَژٕ، سُہ تہِ ہاومو تۄہہِ بہٕ برٛونٛہہ کُن۔ وۄنۍ وٕچھِو تُہۍ اَلہٕ کُل کوٗتاہ بوٚڑ چھُ، یہِ کۭتیاہ چھُ پھٔہلیومُت۔ یہِ چھُ پٔتھٕر اَلہٕ کُل سٲرسٕے پھٔہلان۔ ییٚمہِ جایہِ چھِ اَتھ اَکھ اَلہٕ ؤژھمٕژ، یہِ چھِ تھوڑا بٔڑ اَمہِ نِش، باقٕے اَکھ زٕ چھِ لۄکچے۔ ییٚمہِ جایہِ چھِ اَتھ گۄڈ، موٗل چھِ اَتھ اَمہِ جایہِ، باقٕے چھِ یہِ سٲرسٕے پھٔہلیومُت۔ اَپٲرۍ چھُ درٛمُن تہِ یِوان، اَتھ چھِنہٕ أسۍ کَڑان کینٛہہ، کیٛازِ اَتَتھ چھِ أسۍ اَلہٕ کُلۍ ترٛاوان۔ بیٛاکھ اَلہٕ چھَس ییٚمہِ جایہِ۔ بیٛاکھ اَلہٕ چھَس ییٚکیٛاہ، فی الحال چھِ اَتھ ترٛےٚ اَلہٕ وَژھمَژٕ۔ سُہ وٕچھِو تُہۍ پَتہٕ لاسٹَس پٮ۪ٹھ، ییٚلہِ أسۍ یہِ اَلہٕ کُل پَتہٕ ژَٹون، ییٚلہِ یہِ ہۄکھان چھِ، پَتہٕ وٕچھِو اَتھ کۭتیٛاہ اَلہٕ آسَن درٛامژٕ، کٔژ اَلہٕ آسَن درٛامژٕ، کۭژاہ بَجہِ آسَن، سُہ ہاومو تۄہہِ بہٕ لاسٹَس پٮ۪ٹھ۔ فی الحال چھِ وٕنہِ اَتھ اَلہٕ وۄتھٲنی، وٕنہِ لَگہِ نہٕ پَے کینٛہہ کۭژاہ اَلہٕ وۄتھنَس۔ وۄنۍ ہاو مےٚ پننہِ ویٖوٲرسَن اَلہٕ کُل تہِ، پٔتھرِ اَلہٕ کُل، اَتھ کٔژ اَلہٕ چھِ۔ یَپٲرۍ کِنۍ چھِ یِم سَروٕ کُلۍ زٕ تہِ۔ اَمہِ برٛونٛہہ تہِ کَرے مےٚ پننہِ ویٖوٲرسَن سۭتۍ یِم سَروٕ کُلیُک ویٖڈیو اَکھ شِیر۔ سٲرسٕے آنٛگنَس چھِ اَسہِ درٛمُن۔ یُس سَروٕ کُل، یُس واریاہ کمزور اوس گوٚمُت، سُہ چھُ ییٚمہِ سایڈٕ، أکی ہیوٗ سَروٕ کُل چھُ۔ وۄنۍ نیرو أسۍ وارِ منٛز، وۄنۍ ہاومو تۄہہِ بہٕ تَتہِ کوٗتاہ روٗد چھُ پیوٚمُت۔ وۄنۍ وٲتۍ أسۍ وارِ منٛز تہِ۔ یَپٲرۍ کِنۍ آسَن تۄہہِ یِم بیرٕ لَگان اَتھِ، یِم کیٛاہ چھِ؟ اَتھ چھِ اَسہِ مُجہِ بیول ترٛوومُت، بیٚیہِ چھِ ہاکہٕ چَمنہٕ ییٚتہِ، بیٚیہِ چھِ اَلہٕ کُل، لٲر کُل، بیٚیہِ چھِ دانہِ وَل، بیٚیہِ تہِ چھِ واریاہ واریاہ کینٛہہ، سُہ وٕچھِو تُہۍ برٛونٛہہ کُن۔ تُہۍ وٕچھِو روٗد کوٗتاہ چھُ پیوٚمُت، زٔمیٖن کۭژاہ أدٕر چھِ۔ نالٮ۪ن منٛز چھُ زیادٕ روٗد سَمیومُت، بیرَن پٮ۪ٹھ چھُ روٗد ووٚتھمُت بۄن کُن، یہِ چھُ نالٮ۪ن منٛز سَمیومُت۔ یوٚتام یہِ خۄشِک گژھِ، پَتہٕ چھِ اَتھ ژوٗر کَرُن، یِم نالہِ چھِ پَتہٕ کھنٕنۍ، پَتہٕ چھِ یہِ میٚژ کھالٕنۍ ہوکُن، بیرَن کُن۔ اَڑٮ۪ن چَمنَن منٛز چھُ زیادٕ روٗد، اَڑٮ۪ن منٛز چھُ کَم روٗد۔ وۄنۍ آیہِ أسۍ وارِ منٛز نظر دِنۍ، وٕچھو کوٗتاہ چھُ وارِ منٛز روٗد پیوٚمُت۔ باقٕے سبزی چھِ گَرِ، وۄنۍ نِمو أسۍ ییٚتہِ ٲلوٕ پانٛژھ شےٚ کٔڑِتھ رَنٕنۍ خٲطرٕ۔ سُہ آسہِ مٔمی کَڑان تہٕ تَمہِ پَتہٕ وٕچھو برٛونٛہہ کُن پَتہٕ کیٛاہ آسہِ بیٚیہِ وارِ منٛز کَرُن۔ فی الحال یی نہٕ وۄنۍ کِہیٖنۍ کَرنہٕ، روٗد چھُ واریاہ پیوٚمُت، زٔمیٖن چھِ أدٕر، تُہۍ وٕچھِو، اوہ اوہ، روٗد کوٗتاہ چھُ پیوٚمُت، زٔمیٖن چھِ واریاہ زیادٕ أدٕر۔ گۄڈٕ نِمو سیُن کٔڑِتھ، تَمہِ پَتہٕ وٕچھو بیٚیہِ کَر یِمو وارِ منٛز پَتہٕ کٲم کَرنہِ، کیٛازِ وۄنۍ چھُ فی الحال زٔمیٖن أدٕر۔ گۄڈٕ چھِ یَپٲرۍ کِنۍ مٔمی ٲلوٕ کَڑان۔ روٗدُن پیوٚن تَلہٕ، کَڑ کَمٕے۔ بیٚیہِ نِمَس ہَپ تھوٚد۔ وۄنۍ کَڑِ اَسہِ ٲلوٕ تہِ۔ وۄنۍ چھَلہٕ بہٕ یِم کرٛیٖلِس پٮ۪ٹھ۔ یِمَن چھِ تھوڑا رَب لٲرِتھ۔ یِمَن کھٔژ واریاہ رَب اورٕ۔ تَمہِ پَتہٕ گژھٕ بہٕ گَرٕ۔ تھوڑا چھِ یِمَن رَب لٲرِتھ۔ یہِ چھَلوکھ۔ پَتہٕ چھِ پٮ۪وان گَرِ بیٚیہِ تہِ چھَلٕنۍ تہٕ مگر یہِ چھَلوکھ اَڑٕ ہَنا۔ چلو، أزیُک ویٖڈیو اگر میانٮ۪ن ویٖوٲرسَن اَصٕل باسیو، تِم کَرَن چینل سبسکرایب، سۭتۍ سۭتۍ آسَن فیس بُک پیج تہِ فالو کَرو۔ چلو، وۄنۍ کَرو دوٚیمِس ویٖڈیوَس منٛز مُلاقات۔ توٚتامَتھ بِہِو تُہۍ تہِ رۄبَس حوالہٕ، بہٕ تہِ رۄبَس حوالہٕ۔ بیٚیہِ روٗزِو دُعاوَن منٛز یاد تھاوان۔